اَتہِ وُچھ مےٚ خواب، اکھ نفرا اکھ آو، دوٚپُن، "بہٕ چھُس محمد، بہٕ چھُسے محمد۔" أمۍ یُتھُے یہِ ووٚن، مےٚ دِژ اَمہِ ساتہٕ نظر، أمِس ہسا یہِ کُٹُن لٲگِتھ۔ مےٚ دوٚپ، اگر محمد چھُ، تیٚلہِ گژھِ ہا کُٹُن آسُن زنٛگن، یَتھ چھِ حقارت کران وٕنکیٚنَس۔ پرٛٮ۪تھ کانٛہہ چھُ ٲبَس وٕچھان۔ تہٕ أچھ مٕژرایَم، مےٚ نہ کِہیٖنۍ۔ بہٕ چھُس درٛامُت اور کُن پیشاب کرنہِ، لۄکُٹ پیشاب۔ پَتہٕ آو بیٛاکھ ٹایم، أتھۍ راتَس منٛز آو بیٛاکھ ٹایم۔ آو صاحب، دوٚپُن، "بہٕ چھُسے حضرت محمد صلی اللہ علیہ وسلم، چھُسے بہٕ، کیٛاہ چھُے وَنُن؟" مےٚ کیٛاہ وَنہٕ ہَس؟ پَتہٕ آو بیٚکِس بیٛاکھ ٹایمَس، دوٚپُن، "محمد رسول اللہ صلی اللہ علیہ وسلم چھُس بہٕ، کیٛاہ چھُے وَنُن؟" مےٚ ما ووٚن کینٛہہ۔ ژوٗرمہِ پھِرِ آے أتھۍ جایہِ سیوٚد۔ وۄنۍ چھِ ترٛےٚ اِکوَٹہٕ۔ ووٚن أمۍ صاحبَن، دوٚپُن، "بہٕ چھُسے رسوٗلِ اکرم صلی اللہ علیہ وسلم، کیٛاہ چھُے وَنُن؟" مےٚ تیٚلہِ چھُ تورٕ سورُے معین۔ یِمو ترٛوو دستہِ شریٖف یَتھ بیٚکِس پٮ۪ٹھ مےٚ، یَپٲرۍ کِنۍ ترٛووُکھ تہٕ روٚٹہَس نالہٕ مَتہِ، ییٚتہِ تھوٚوُکھ دستہِ شریٖف۔ اَتہِ ؤرمُلے، یُس وٕنکیٚنُک بوٚڑ کٔدٕل چھُ، شامَس برٛونٛہہ چھُس بہٕ شۄنٛگِتھ تہٕ یَوار صٲب آو مےٚ خوابَس منٛز۔ اچھا۔ یَوار صٲب آو مےٚ خوابَس منٛز۔ یہِ چھُ پَکان اَمہِ سانہِ زٔمیٖن کِنۍ یِتھ کٔنٮ۪تھ۔ مگر چھُس بہٕ وٕچھان، مےٚ چھِ اَکہِ دۄہ ٹوٗپۍ دِژمٕژ، دہلی چھِ وٲژمٕژ ٹوٗپۍ 16 رۄپیَن تَمہِ دۄہ چَن۔ اچھا۔ 1948 منٛز چھِ ٹوٗپۍ وٲژمٕژ۔ اچھا۔ 1948 منٛز وٲژمٕژ چھِ میٲنِس وۄستادَس، بہٕ اوسُس تَتہِ ٹھانٛڈر کٲم ہیٚچھان۔ ٹھیٖک۔ یہِ ٹوٗپۍ وٕچھ مےٚ جبار صٲبَس وَرِ۔ اچھا۔ بہٕ گوس حٲرتَن۔ مےٚ وٕچھ یِہوٚے ٹوٗپۍ۔ یہِ جگر ٲس نہٕ بیٚیہِ کٲنٛسہِ۔ تَمہِ ساتہٕ چٮ۪ن 16 رۄپیَن ٲس سُہ۔ بیٚیہِ یہِ ٹوٗپۍ چھِ وٲژمٕژ أمِس۔ حٲجۍ صٲب، تُہۍ ؤنِو حظ پَنُن ناو تہٕ تُہۍ کَتہِ چھِو روزان؟ حضرت، بہٕ چھُس روزان دردٕ پورِ، بارہمولہ۔ بارہمولہ۔ آ۔ ٹھیٖک۔ ناو محمد رمضان شیخ۔ محمد رمضان شیخ۔ آ۔ یُس زَن یہِ پیٖر فقیٖر عبدالجبار ریشی صٲب چھِ، تہٕ أمۍ سُنٛد ؤنِو تُہۍ کینٛہہ، أمِس سۭتۍ کر پٮ۪ٹھ سَمکھیو تُہۍ تہٕ یہِ کیُتھ باسیو تۄہہِ تہٕ أمِس بَچپَنَس منٛز کِتھ پٲٹھۍ لٔج پَتہ یہِ ہسا چھِ اَتھ فقیٖری سۭتۍ، فقیٖرَس سۭتۍ کران تہٕ پیٖر کُس اوس أمِس پانَس؟ أمِس اوس پیٖر عبدالعزیز ریشی۔ عبدالعزیز ریشی۔ عبدالعزیز ریشی صٲبُن پیٖر ما چھُ پَتہ کُس اوس؟ تٔمۍ سُنٛد پیٖر اوس شُکُر ریشی۔ شُکُر ریشی۔ تٔمِس کُس اوس پانَس پیٖر؟ تٔمۍ سُنٛد، سُہ اوس خۄجہِ صٲبُن ڈایریکٹ۔ اچھا، خۄجہِ صٲبُن ڈایریکٹ۔ خواجہ عبدالرشیٖدُن۔ ٹھیٖک۔ اچھا، بچپنس منٛز کِتھ پٲٹھۍ عبدالعزیز صٲبن ییٚلہِ أمِس تربیت کٔر، تٔمۍ کِتھ پٲٹھۍ چھُ اوسمُت ووٚنمُت ہے، سُہ نفر اکھ اوسُن سوٗزمُت ہور، چھِر اننہِ، دۄدٕ ماجنہِ؟ یہِ واقعہ ؤنِو تُہۍ تفصیٖلن اصٕل پٲٹھۍ۔ تفصیٖلن چھُ یِہوٚے 9-10 وُہُر اوس تَمہِ ساتہٕ۔ 9-10 وُہُر اوس، آ۔ ٹھیٖک۔ آ، ییٚمہِ ساتہٕ أمِس ہُہ ٹھیلہٕ کوٚر حوالہٕ عزیز صٲبن۔ نہ، گۄڈٕ اوس نا یہِ ہُتی، ییٚلہِ نفر، ییٚلہِ عزیز صٲبَس چھُ اوسمُت دَپان نیرنُک وقت آمُت۔ آ۔ تَمہِ ساتہٕ کیٛاہ حالات چھِ سَپٕدمٕتۍ؟ وقت کِتھ پٲٹھۍ کیٛاہ چھُ گُزریومُت تَمہِ ساتہٕ؟ صٲبَن یُتھُے تٔمِس نیرنُک وقت ووت، عزیز صٲبَن کیٛاہ ووٚن تَمہِ ساتہٕ؟ دوٚپنَس، "ہَتہٕ سا، یہِ تھاو سا ژےٚ پانَس نِش۔" ٹھیٖک۔ نیوٗنَس نیٚچوۍ تھَپہِ۔ أمۍ سٕنٛدِ، عزیز صٲبٕنۍ نیٚچوۍ عزیز صٲبٕنۍ نیٚچوۍ نیوٗ تھَپہِ۔ ٹھیٖک۔ پَتہٕ عزیز صٲبَن ہیوٚت، أمۍ ہیوٚت جبار صٲبَن وَدُن۔ آ، جبار صٲب اوس لۄکٹُے، تٔمۍ ہیوٚت وَدُن۔ پَتہٕ ووٚننَس، دوٚپنَس، "یہِ کَرِ نہٕ کینٛہہ، یہِ ہا چھُ چون، أمۍ سُنٛد نیُن کیٛاہ کَرِ؟ مےٚ دیُتمَے ژےٚ یہِ، مےٚ دیُتمَے۔ لہذا کٔرِتھ ژٕ گٔے زِ یہِ ہسا یور، دروٗر۔ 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 تہٕ تَتہِ چھِ چھانَن نِش سُہ سیتار۔ سیتار۔ سُہ چھُ چون، سُہ أنۍ زِ تَتہِ۔ آ۔ اچھا، اَمہِ پَتہٕ اوسُکھ ژٕ وَنان، پَتہٕ ہسا اوس یہِ پھیران أکِس بیٚکِس فقیٖرَس نِش تہٕ منٛزٕ، کیٛازِکہِ أمِس چھِ کُنہِ تام آ، منٛزٕ اوس کیٛاہ تام اختلاف پنٛنِس منٛز۔ پَتہٕ ووت رحمان صٲب اجمیرَس نِش۔ آ، یُس زَن شالمٲر چھُ۔ آ، شالمٲر۔ تَتہِ پرٛژھُن تَس کیٛاہ تام، تٔمۍ تُج یہِ، أچھ یِتھ پٲٹھۍ بوٚم، بوٚمَن پٮ۪ٹھ ٲسٕس، أچھَن پٮ۪ٹھ بوٚم۔ تُجِن یہِ تھٲو، ہُمۍ کوٚر شروٗع لایُن أمِس۔ کٔمۍ؟ جبار صٲبَن۔ اچھا، جبار صٲبَن اوس لایُن۔ آ، لوینَس باضٲبطہٕ۔ ہُمۍ تُج کرٛیکھ۔ دوٚپنَس، "سُہ کُس چھُ یور آمُت ہو، یا یہِ مےٚ مورنَس بہٕ۔" اچھا۔ زَنانہِ بوٗزنَس تہٕ سُہ آے ٹِکٹہٕ کَران، بَتہٕ چیوٚن چھَتھ لویُن جبار صٲبَس دَب۔ پَتہٕ درٛاو جبار صٲب اَتہِ تہٕ دوٚپُن، "مےٚ ٲس راے، بَتہٕ کھٮ۪مہٕ بہٕ اَتہِ۔" پَتہٕ کھیوٚن أمۍ بَتہٕ اَتہِ کینٛہہ۔ تہٕ درٛاو اَتہِ۔ پَتہٕ ہسا لوٚب مےٚ پنٛنہِ جایہِ اوس۔ اچھا، تۄہہِ اوسوٕ نا ووٚنمُت کیٛاہ تام، بہٕ اوسُس کیٛاہ تام تیوٚنٛگُل ژھانٛڈان تہٕ۔ مےٚ ٲس اختلاف اَکہِ لفظس أکِس پٮ۪ٹھ اوس مےٚ، تہٕ پَتہٕ ہسا درٛاو سُہ پانسٕے نِش۔ پَتہٕ پیوٚو نہٕ اورٕ یورٕ گژھُن کینٛہہ۔ تَمہِ پَتہٕ بیوٗٹھ پَتہٕ سُہ پنٛنے جایہِ گَرِ۔ پَتہٕ بیوٗٹھ پنٛنے جایہِ۔ دٔلۍ مَہَن یُن گژھُن اورٕ۔ مگر ہُہ کَتھ ؤنِو نہ حظ تُہۍ أڑٕے تھوڑا۔ یُس زَن مےٚ چھُ بوٗزمُت، ییٚلہِ زَن سُہ تٔمِس نیرنُک وقت اوس ووتمُت، تٔمۍ چھُ نفر اَکھ کوٚڑمُت، دوٚپمُت چھُ، "ژٕ گژھکھ فلٲنۍ جایہِ، وَگمُنٛڈ، وَگمُنٛڈ، تَتہِ ہسا چھِ یہِ چھِر تہٕ سُہ اَنُن یوٗرۍ۔" آ، عزیٖز صٲب چھُ مگر کیٛاہ تام، یہِ جبار صٲب چھُ مگر کیٛاہ تام خواب اوسمُت وٕچھان، سُہ خواب ما ووٚنوُے تۄہہِ؟ تٔمۍ ووٚن، جبار صٲب بیان چھُ یِتھ پٲٹھۍ، بہٕ ہسا اوسُس خواب وٕچھان، سُہ وٕچھُم مٲدانَس أکِس منٛز۔ اَتھ منٛز چھُ، اَتھ چھِ أنٛدۍ أنٛدۍ لوٗکھ واریاہ۔ واریاہ۔ بے شُمار۔ یہِ وٕچھ جبار صٲبَن۔ اَمہِ پَتہٕ کٔرٕن کٲم، یہِ ہسا یہِ، دوٚپُکھ، یِم چھِ گُمَے کھٮ۪مٕژ۔ گُمَے کَتھ چھِ وَنان؟ گُمَے چھِ وَنان تَتھ گاسَس، جنٛگلہٕ گاسَس۔ یہِ بوزِ پرٛٮ۪تھ کانٛہہ، گُمَے کَتھ چھِ وَنان۔ سُہ چھُ کٕنکہٕ گاسہٕ ہیوٗ آسان۔ ٹھیٖک۔ اَمہِ پَتہٕ کٔرٕن کٲم، یہِ ہسا یہِ، وٕچھُن أمۍ، وٕچھُن اَتی خواب، کَتہِ؟ وۄگمَنہِ۔ وۄگمَنہِ وٕچھُن خواب۔ آ۔ یورٕ آس مٲنِو، دوٚپنَس، عزیٖز بَب چھِ ناد دِوان۔ ٹھیٖک۔ کھوٚت عزیٖز بَبَس نِش جبار صٲب۔ اَمہِ پَتہٕ کٔرٕن کٲم، ہُمۍ پِلنونَس یہِ گوٚتُر۔ دوٚپنَس، ہَسا یہِ چھُے چون حوالہٕ۔ آ، یہِ چھُ چون میون اَمانَتھ۔ أمِس آو پَنُن نیٚچوٗ، عزیٖز صٲبَس آو پَنُن عزیٖز صٲبُن نیٚچوٗ آو، تٔمۍ دِژ تھَپھ۔ تَس اوس ناو محمدیا۔ تَس اوس ناو محمدیا۔ ٹھیٖک۔ دیُنَس تھَپہِ۔ یہِ چھُ میون۔ دوٚپنَس، "ژٕ چھُکھ لوٗکَن بٲگراوان، مےٚ دِ۔" دوٚپنَس، "نہ، یہِ چھُ أمۍ سُنٛد تہٕ یہِ، ما کَر أمِس سۭتۍ، ما کَر أمِس سۭتۍ۔" ہُمۍ دوٚپنَس، "ہے، ما، ژٕ ما ہے وَدُن کینٛہہ، ژےٚ کیٛاہ نِیی یہِ؟ یہِ ہا چھُ دیُتمُت مےٚ ژےٚ، ژےٚ دیُتمَے مےٚ۔" یہِ کیٛاہ چھُ اوسمُت واتان؟ عزیٖز صٲب چھُ أمِس اوسمُت کینٛہہ خوٗنی رِشتہٕ تہِ واتان؟ آ، رِشتہٕ اوسُکھ۔ ماسُک۔ ماسُک۔ اچھا، وَن حظ مےٚ یہِ، تۄہہِ کوٗتاہ کال گوٚو أمِس جبار صٲبَس سۭتۍ؟ تقریٖباً 50 ؤرِیَن روٗدُس بہٕ تٔمۍ سٕے سۭتۍ۔ تُہۍ کِتھ پٲٹھۍ وٲتِو أمۍ سٕنٛدِس اَتھ نِش؟ آ، اَسہِ ہسا بوٗز، ییٚتیُک اوس کٔڑۍ بوٗک اوس عزیٖز میٖر یور یِوان توٚمُل کٕننہِ۔ سُہ اوس اَسہِ رِشتہٕ دار۔ ٹھیٖک۔ تٔمی پوٚر، أسۍ ٲسۍ یورٕ کُن ژور نفر، بیٚکِس جایہِ ٲسۍ ژور نفر۔ أمۍ ووٚن أمِس، عزیٖز صٲبُن بوٹھ اوس وَنان عزیٖز میٖر۔ بدٕرۍ بولان بدٕرۍ کوٗٹ، چھِ جنٛگلَن شیر لٔکے۔ عزیٖزا مِسکیٖنا سیوٚدُے آسان چھُ تٔتی۔ ٹھیٖک۔ یہِ برادرَن بٔڑۍ ہی کٔر مےٚ کرٛیکھ۔ دوٚپُن، یہِ تھٲیزِ یاد، اَتھ پٮ۪ٹھ کَرو پَتہٕ تبصُرٕ۔ أمۍ کیٛاہ ووٚن؟ پَتہٕ کوٚر اَسہِ پانہٕ ؤنۍ تبصُرٕ تہٕ لٔگۍ أسۍ تَچھنہِ اَتھ۔ اوٚتام اوس اَسہِ پیٖرَس أکِس سۭتۍ زان۔ ٹھیٖک۔ یُس یہِ وَنان اوس عزیٖز صٲبُن بٲتھ، أمِس سۭتۍ ٲس اَسہِ زان۔ اَسہِ دوٚپُس، یہِ کون چھُ؟ روٗدُس بہٕ 3 ؤرِیَن أمِس پَتہٕ، ووٚنمَس مےٚ، یِہُنٛد ژھٲنٛڈزِ ژٕ، عزیٖز صٲبنٮ۪ن ہُنٛد چھا کانٛہہ زِندٕ أہٕنٛزِ لٲنہِ ہُنٛد؟ کلام چھُ یہِ عزیٖز صٲبنُے تَتھ ووٚنمُت۔ آ، آ، آ۔ عزیٖز صٲبنُے کلام چھُ۔ پَتہٕ ووٚن أمۍ یہِ ہسا یہِ، 23 وٕہٕرۍ مےٚ، ییٚتہِ اوس أکِس گرٕ سٕنٛدۍ تَس کِتاب پَرٕنۍ۔ أمۍ ووٚن مےٚ، یہِ وَنتا عزیٖز صٲبا، عزیٖز کاکا، یہِ وَنتا، ژےٚ وَنیٛامَے مےٚ، آز گٔے 3 ؤری، 3.5 ؤری۔ ژےٚ دوٚپمَے مےٚ، یہِ وَن تہٕ یہِ ہسا یہِ عزیٖز صٲبُن، یِہُنٛد کُس چھُ وٕنکیٚنَس؟ جانِشیٖن کُس چھُ اَتھ؟ آ۔ ٹھیٖک۔ عزیٖز صٲبُن، دوٚپُن، کٕہٕنۍ چھُنہٕ۔ کٕہٕنۍ۔ آ، جِناب، ییٚلہِ گوس بہٕ تیز، زبردست، کَجہِ مےٚ أمِس کورِ لٮ۪کہٕ، ماجہِ لٮ۪کہٕ، سَجہِ لٮ۪کہٕ کَجہِ مےٚ أمِس۔ مےٚ ہسا گوٚو عٲرق جٲری یَپٲرۍ کِنٮ۪تھ، وَسان چھُ مےٚ عٲرق، اَتہِ اوس دَم، اَتھ اوس اَکُے قبرَس منٛز اَکُے ڈٲڈ۔ گوس بہٕ تیز سخت تہٕ أمِس گٔے ژھۄپ۔ مگر کِتاب چھِ أمِس اَتھَس منٛز، امیٖر حمزہ پَران اوس یہِ۔ أمِس گٔے ژھۄپ تہٕ بہٕ روٗدُس یِتھ پٲٹھۍ، أتھۍ منٛز گوٚو مےٚ پٲدٕ، ہُتٮ۪تھ گوٚو گۄلاب پٲدٕ، یہِ ژاو مےٚ یَپٲرۍ کِنۍ۔ اچھا۔ کیٛاہ ژاو؟ گۄلاب ژاو یَپٲرۍ کِنۍ۔ مےٚ دوٚپ، یہِ کیٛاہ معجزہ چھُ؟ اورٕ کھٔژ کَتھ، نار دِتھ گژھِ ژھٮ۪ورُن تَگُن۔ کیٛاہ؟ نار دِتھ گژھِ ژھٮ۪ورُن تَگُن۔ ژھٮ۪ورُن تَگُن۔ بَس یُتُے کھٔژ اورٕ کَتھ۔ مےٚ پیوٚو یہِ اَتہِ پَلہِ۔ مےٚ دوٚپ، یِم کیٛاہ ووٚن؟ ژھٮ۪ورُن گوٚو ژھٮ۪تہٕ کَرُن۔ تہٕ لہذا کٔرِتھ وۄنۍ کیٛاہ چھُ یہِ سبیٖل؟ یہِ عٲرق سَمیو مےٚ، گوس بہٕ ٹھنٛڈ۔ وۄنۍ چھُ جواب دیُن یَتھ ژھٮ۪ورَنَس۔ مےٚ ہسا تُج جِگیٖر، دیُتُم أمِسٕے کُن دَکہٕ۔ مےٚ دِ اَکھ چےٚ سا تَموکھ، کَتھ بوز، اَکھ چےٚ تَموکھ، بیٚیہِ پَر کِتاب سیوٚد پٲٹھۍ۔ بارِ دُبارٕ ؤنۍزٮ۪ن یِتھ پٲٹھۍ کینٛہہ، تَمہِ ساتہٕ آسَے بہٕ بدل، تَمہِ ساتہٕ ترٛاوَتھ نہٕ بہٕ زِندٕ ژٕ کینٛہہ، تَمہِ ساتہٕ گژھٕ بہٕ زیادٕ تیز۔ اگر ژےٚ ووٚنُتھ، تِہُنٛد چھُنہٕ کانٛہہ۔ مےٚ پیوٚو یاد یہِ کہِ ییٚمۍ چھُ ووٚنمُت نعمہٕ صٲبَن، اَتھ میٛانہِ جویہِ آب ہمیشہِ، بہٕ کَمہِ شیٖشے چوٹھَس موے۔ مےٚ چھِ ییٚمے چھُ ووٚنمُت، یَتھ میٛانہِ جویہِ آب ہمیشہِ، فقیٖری چھَنہٕ ژھٮ۪نان گژھان کینٛہہ۔ یُس جویہِ شروٗع گٔیہِ، تَتھ چھُنہٕ ژھٮ۪ن گژھان کینٛہہ۔ ووٚن مےٚ أمِس۔ یہِ اوس احمد صٲب کانہِ ہیٚمۍ سٕنٛدِ لٲنہِ ہُنٛد۔ بہٕ تہِ اوسُس 6 ؤرِیَن أمۍ سُنٛد پَران لفظ۔ اَمہِ پَتہٕ۔ اَمہِ پَتہٕ راتَس روٗدُس بہٕ أمِس، رٲژ یہِ ما اَنہِ سختی کینٛہہ، یہِ ما ٲسۍ کَران سختی۔ ووٚنُس، پَگاہ دِگرَنَس درٛاے أسۍ وٕنکٮ۪نَس بٲگٮ۪ن ناگَس پٮ۪ٹھ، آز پَرو نٮ۪ماز۔ ؤتھۍ تہٕ درٛاے اَتہِ، اوٚتَن چھُنہٕ بُتھ تہِ چھوٚلمُت کینٛہہ، بیٚیہِ دۄہ صُبحٲے تانٮ۪تھ۔ اَتی چھُس بہٕ تہِ۔ ییٚلہِ درٛاے وٲتۍ ناگَس پٮ۪ٹھ، مےٚ پٔر نٮ۪ماز دِگر۔ پَتہٕ تَتہِ ٲس جاے یِژٕے مےٚ مٲلِس سٲنۍ سٕنٛز، تَتھ پٮ۪ٹھ پٔر أمۍ مےٚ تہِ نٮ۪ماز تہٕ پَتہٕ ووٚنُم أمِس، "وَلہٕ پَر ییٚتٮ۪تھ۔" ٹھیٖک۔ بہٕ روٗدُس ہُتھ جایہِ، یَتھ جایہِ یہِ اوس۔ اَمہِ پَتہٕ گٔیہِ تیٚلہِ اِلوٗ کَرنہِ نُے نُے۔ اچھا۔ مےٚ چھُ اور مہٕ گژھ کینٛہہ، اور چھُنہٕ گژھُن۔ ژٕ بوز یَپٲرۍ، وَلہٕ یوٗرۍ۔ اوٚنُم ناد دِتھ تہٕ مےٚ چھِ، ژےٚ چھیا پَتہ کینٛہہ؟ کیٛاہ دٔلیٖل چھےٚ؟ مےٚ چھُ ہُہ ووٚژھ، ہُتٮ۪تھ کیٛازِ چھُ ہُہ ووٚژھ گٔنٛڈِتھ؟ ٹھیٖک۔ بہٕ ما لاگہٕ افراتفری کُن تہٕ مےٚ گژھِ یِتھَے پٲٹھۍ رَز ییٖتِس کالَس بہٕ توٚتَتھ واتہٕ یوٚت بہٕ چھُس۔ ٹھیٖک، برابر۔ تہٕ ژٕ چھُکھ 15 ترٛکَن 16 ترٛکھ بَناوان۔ مےٚ لَگہِ نہٕ سُہ 14 کینٛہہ۔ آ، 16 چھُکھ بَناوان 14۔ دوٚپُن، آ۔ أمۍ ووٚن، آ۔ مےٚ چھِ اَتھ سۭتۍ چھَنہٕ مےٚ برابری کینٛہہ۔ البتہٕ مےٚ چھِ یہِ رَزِ نۄقطہٕ ضروٗرت، یِتھ پٲٹھۍ ہُمِس ؤژھِس چھُ۔ ییٖتِس کالَس روزِ۔ تہٕ ووٚن أمۍ کَتھ، پَران چھُس بہٕ 6 ؤرِیَن۔ 6 ؤرِیَن، 6 ؤرِیَن۔ عزیٖز میٖر چھِ أمِس۔ مےٚ چھُ ناو عزیٖز میٖر۔ صدیق وَگنا طٲلب۔ ٹھیٖک۔ 6 وٕہٕرۍ چھُس بہٕ بیٚیِس دۄہ أہٕنٛدے۔ یِمو چھُ نوٚو جاے بَنٲومٕژ اَکہِ پاسہٕ، پرٛانہِ جایہِ ہُرٲومٕژ جاے أتی۔ مےٚ دِژ أمِس ڈٮ۪کَس کُن نظر، مےٚ ہو، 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 أمِس چھُنہٕ کِہیٖنۍ نہٕ۔ اچھا، أمِس چھُنہٕ یُتھُے مےٚ أمِس ڈٮ۪کَس کُن نظر ترٛٲو، مےٚ دوٚپ، أمِس چھُنہٕ کِہیٖنۍ۔ مےٚ گٔے 6 ؤری ضایع۔ اچھا۔ سخ دِل خراب۔ اَمہِ دۄہ کٔژ وُہُر اوسُکھ ژٕ تقریٖباً؟ آ، 6 ؤری ٲسۍ گٔمٕتۍ۔ اَمہِ ساتہٕ آسہٕ ہا بہٕ 18 وُہُر۔ 18 وُہُر۔ 18 خانٛدر وُہُر۔ کَرنٕے؟ آ، خانٛدر اوسُے نہٕ مےٚ وٕنکٮ۪نَس تہِ نہٕ کینٛہہ۔ ٹھیٖک۔ 18 اَمہِ ساتہٕ۔ مےٚ دوٚپ، یہِ چھُنہٕ، یہِ چھُنہٕ کِہیٖنۍ۔ یورٕ أنۍ بیٚنہِ چاے۔ دوٚپُن، بیٛاکھ چایہِ پیٛالہٕ چھُ چیوٚن۔ ہے، مےٚ نَے گژھِ نہٕ۔ بہٕ گوس نا بدل نالَس۔ بہٕ گوس جلٲلی۔ مےٚ دوٚپ، 6 ؤری مےٚ چھُنہٕ پانَس تام کینٛہہ۔ اچھا۔ أمۍ پھیُر یہِ چایہِ گوٚل تہٕ یہِ ہسا ووٚتھ اَمہِ جایہِ ہیٚرِ کِنۍ تہٕ گوٚو یِتھ پٲٹھۍ۔ مےٚ چھِ ہُہ 6 ؤری چھِ ضایع گٔمٕتۍ۔ بہٕ وٕچھِ أمۍ سٕنٛدِس پیٖرَس ما آسہِ کینٛہہ۔ أمۍ سٕنٛدِس پیٖرَس ما آسہِ کینٛہہ؟ آ، أمۍ سٕنٛدِس پیٖرَس ما آسہِ۔ پیٖرَس؟ تَس اوس ناو صدیق وگے۔ صدیق وگے۔ سُہ کَتہِ اوس روزان؟ سُہ اَتی اوس روزان، کٔڑۍ بُگے۔ اچھا، ٹھیٖک۔ آ، وۄنۍ درٛاس یِتھ پٲٹھۍ تہٕ اَتہِ سَمکھیٛایم بہٕ تہِ مسجد۔ مسجد نِش ٲسۍ کۄل وَسان، مےٚ چھُ بُزرگَس نِش چھُ گژھُن، لہذا کٔرِتھ وضوٗ۔ ٹھیٖک۔ بیوٗٹھُس بہٕ کَنہِ پٮ۪ٹھ تہٕ کوٚرُم وضوٗ شُزوا، بیٚیہِ کۄل کۭژاہ وۄل کۭژاہ، تہٕ کھوٚتُس پیٖر سُنٛد، صدیق وگیَس نِش۔ ٹھیٖک۔ صدیق وگیَس نِش ییٚلہِ کھوٚتُس، صدیق وگے چھُ ییٚتٮ۪تھ بِہِتھ، یَپٲرۍ چھَس دٲر۔ مگر أمِس چھُ دٔچھنہِ أچھ پوہ۔ گاش نہٕ کینٛہہ۔ اَتٮ۪تھ بیوٗٹھُس، سلام کٔر۔ أمۍ کوٚرا واپس سلام کِنہٕ وعلیکُم سلام کِنہٕ نہ؟ بوٗز نہٕ کِہیٖنۍ۔ تہِ بوٗز نہٕ مےٚ کینٛہہ۔ ٹھیٖک۔ مگر بیوٗٹھُس أمِس سیٚدِ سیوٚد۔ بہٕ چھُنہٕ اَمہِ ساتہٕ چھُس نہٕ بدل گوٚمُت۔ سُہ گوٚو ہُتہِ۔ آ، نظر گٔمٕژ بنٛد۔ یورٕ کُن تہٕ یورٕ کُن چھُنہٕ وٕچھُن کینٛہہ۔ بہٕ چھُس سیوٚدُے پَکان۔ گوٚو مےٚ دِل، نتیٖجہٕ درٛاو، ووتُس أمِس نِش۔ بہٕ چھُس بِہِتھ، یہِ چھُ گرا دٔج گنٛڈان، گرا چھُ بیٚیہِ یہِ ہسا مٕژران تہٕ کران مٕژران۔ گنٛڈ کران۔ آ، یہِ چھُ أتھۍ سۭتۍ آوُر۔ 5 مِنَٹ گٔے زیادَے پَہنَس۔ اورٕ کھوٚت حسنُک رحمہ وٲنۍ، خۄدا کٔرِنَس مغفرت۔ سُہ اوس دِلہِ۔ یہِ تھٲوٕن لوٗر ہورٕ کَن بِستَرَس سۭتۍ تہٕ یہِ بیوٗٹھ أمِس یہِ کھووُر کِنۍ۔ 5 مِنَٹ أمۍ کوٚڑ یہِ چَنٛدٕ منٛزٕ بادمُنا اَکھ، بیٚیہِ نامبد رَژھا اَکھ، یہِ پِلنووُن۔ وُسنٕکِس۔ صدیق وَگٮ۪ن دیُت أمِس۔ اچھا، صدیق وَگٮ۪ن۔ صدیق، ہُمۍ کوٚرنَس۔ ہُمۍ کوٚرنَس۔ مےٚ دوٚپ، تُہۍ ہا چھِو وٕنہِ راتھ زامٕتۍ، مےٚ ہا چھِ پَتہ وٕنکیٚنَس کیٛاہ چھُ، کَتھ کٔرِو تُہۍ۔ بہٕ ہا چھُس سٲرٕے بوٗلۍ بوزان، چھُس بہٕ سونٛچان أنٛدٕرۍ کِنۍ۔ رحمہ وٲنۍ ووٚننَس، ہُمِس کیٛازِ دیُتُس نہٕ؟ فقیٖری منٛز چھُ أکِس دیُت، بیٚکِس نہٕ دیُن کینٛہہ، یہِ چھُ کَتھ۔ أمۍ دیُت أمِس نابد تہٕ أمۍ کوٚر اَتھَس یہِ۔ پَتہٕ کوٚرنَس۔ ہُمۍ کوٚرنَس۔ آ، یعنی دوٚپنَس، ییٚمِس کیٛازِ دیُتُس نہٕ؟ دوٚپنَس، کوٚر أمۍ نۄشہِ آلو۔ ہے پھٔجی! تٔمۍ کوٚر سَماوارَس چھوٚنۍ چھوٚنۍ۔ اورٕ جواب۔ کَتھ ؤنِن نہٕ کینٛہہ۔ مےٚ چھُ کَہوٕ چیوٚن۔ بیٖلے کھٮ۪تہٕ۔ بہٕ چھُس پرٛاران تہٕ مگر یورٕ چھُ نار، یِتھَے پٲٹھۍ نار۔ 6 ؤرِین ہُنٛد؟ آ، یہِ 6 ؤرِین ہُنٛد چھُ پھیران۔ مےٚ چھِ 6 ؤری گٔمٕتۍ ضایع، وۄنۍ کیٛاہ بَنہِ؟ ییٚتہِ تہِ درٛاو نہٕ کینٛہہ۔ أمِس تہِ دِژٕم نظرا گُزرا تہٕ أمِس نِش نہٕ کِہیٖنۍ۔ أمِس نِش تہِ نہٕ کِہیٖنۍ۔ نہ۔ رحمان بٲیِنۍ وٕچھ مےٚ، مےٚ ہیوٗ مردا کھوٚت اورٕ شالَس نِش۔ یہِ چھُس بہٕ سونٛچان، شالَس نِش کھوٚت یہِ ہسا سٕہہ۔ أمِس سٕہَس کیٛاہ؟ رحمان وٲنۍ اوس سٕہہ پٔزۍ پٲٹھۍ۔ مُقدم تہِ اوس، سٕہہ تہِ اوس۔ بہرحال، بہٕ چھُس پرٛاران۔ اَتہِ پیوٚو مےٚ 6 وٕہٕرۍ یہِ بیٚیہِ صبرٕچ شربت، ییٚلہِ مےٚ نار ہٮ۪وان چھُ یَتھ، ہیوٚتُن مےٚ نار، تہٕ بہٕ چھُس دَپان، مےٚ چھُنہٕ ہوش روزان کینٛہہ۔ دَپان چھُس، صبرٕچ شربت چھِ کیٛاہ جان، دم دم گٔژھمو دِلو جان، چوٚونیام شربت انارے، یی دارے تہٕ تی ہورے۔ کوٚرُم بیٚیہِ 10-15 مِنٹَن فُرصت۔ اَمہِ پَتہٕ پرٛاریس اَتھ تہِ۔ تہٕ ہورٕ گوٚو کَہوٕ تیار۔ اچھا۔ ہورٕ گوٚو کَہوٕ مُشُک پھیوٗر اور۔ مےٚ چھُنہٕ یہِ کَہوٕ چیوٚن کینٛہہ۔ مےٚ کٔر کٲم، یہِ ہسا یہِ، مےٚ کوٚر صحیح دِلَس منٛز، بہٕ ووٚتھُس تھوٚد، بہٕ واتہٕ ہُتھ دروازَس نِش، اَپٲری کِنٮ۪تھ۔ یہِ وَنہِ مےٚ، کوٚت گژھکھ؟ بہٕ وَنَس مۄخصرٕے ییٚتی چھُس۔ اچھا۔ اوس نہ کِہیٖنۍ پوٚزُے، أمۍ سٕنٛدِس طٲلبہٕ سٕنٛدِ اوسُس بہٕ۔ ووتُس اَتھ دروازَس نِش تہٕ ووٚتھُس۔ سَتَن پایَن ووٚتھُس، اَتہِ ٲسۍ سَتھ پٲے بَنٲیِتھ۔ یِمَن سَتَن پایَن ووٚتھُس تہٕ گوس ییٚتہِ پٮ۪ٹھ 1 کِلوٗمیٖٹر دوٗر، تَتھ وَنان زٔمیٖنَس رازمُل۔ رازمُل۔ رازمُل زٔمیٖنَس ناو۔ گوس اوٗرۍ تہٕ اَتہِ بیوٗٹھُس۔ یہِ چھُ دانٮ۪س تیار ہیوٚل۔ کُنہِ کُنہِ جایہِ چھُ نیران۔ بیوٗٹھُس اَتی۔ ہاں؟ آ، یِہوٚے موسم۔ بَجہِ عیٖد ٲس۔ کٔرٕم کیٛاہ سا کٲم، بِہِتھ چھُس۔ کٔرٕم ٹھیم اَصٕل پٲٹھۍ۔ وۄنۍ پوٚت شیلنَس اوس پھیورمُت۔ اورٕ ؤتھۍ نفر ترٛےٚ۔ مےٚ چھُ یہِ علی کاکا وَلا بِہِو ییٚتی، وۄنۍ پَرو نٮ۪ماز۔ کوٚرُم یِمَن سۭتۍ خٲر پٲٹھا۔ أکِس چھُ ناو رحمان میٖر، بیٚکِس چھُ ناو علی میٖر، بیٚکِس چھُ ناو مُنور میٖر۔ یِمَن چھِ ترٛٮ۪نوٕنی راوَن پورِ کَنہِ۔ یِم آے تہٕ مےٚ چھِ ترٛٲوِو گاسہٕ پَتھر، وۄنۍ پَرو ییٚتی نٮ۪ماز۔ دوٚپُکھ، آ، ژےٚ ووٚنُتھ پوٚز، بُتھ چھُ چھٔلِتھ۔ ییٚتہِ چھُ جانوَر سُنٛد خطرٕ۔ اچھا۔ أسۍ وَسو گَرے، تَتی پَرو نٮ۪ماز۔ مےٚ دوٚپ، اچھا، اچھا، تۄہہِ ووٚنوٕ پٔز کَتھ۔ شام چھُنہ گژھان، دوٗرٮ۪ن جایَن چھِ، دوٚپُکھ، ییٚتہِ چھُ جانوَر آسان خطرٕ، جانوَر سُنٛد۔ مےٚ دوٚپ، اچھا، پٔکِو۔ ووتُس کیٛاہ سا اور تہٕ بہٕ چھُس أہٕنٛدے عزیٖز میٖرنہِ راتَس بہٕ۔ اَتہِ چھُس راتَس تہٕ صُبحَنَس درٛاس۔ گٔیم تسلی۔ مےٚ گٔے 6 ؤری ضایع۔ یَتھ کیٛاہ گوٚو؟ گوس وۄنۍ نٮ۪تھروٚنُے۔ نٮ۪تھروٚنُے چھُس بہٕ باسان۔ مےٚ گوٚو، مگر خبر چھَم لٔجمٕژ واریاہ۔ نتیٖجہٕ درٛاو یہِ کَتھ یہِ۔ پَتہٕ آو یِہوٚے یور۔ عزیٖز میٖر۔ ہُمِس نِش۔ تَس ٲسۍ گٔمٕتۍ 22 ؤری پیٖرَس نِش گژھان۔ أمِس ٲسۍ گٔمٕتۍ 32 ؤری۔ کٔمِس؟ عزیٖز میٖرَس۔ عزیٖز میٖرَس ٲسۍ گٔمٕتۍ 32 ؤری۔ ییٚتہِ کِس جبلالَس ٲسۍ گٔمٕتۍ، یہِ ہسا یہِ، 22 ؤری۔ یِم کران چھِ مےٚ وٕچھِتھ پھِس پھِس۔ اچھا۔ یُتھُے بہٕ چھُس نزدیٖک واتان، یِم چھِ کران ژھۄپہٕ۔ اچھا۔ اوٚتام ٲسۍ وَنان یِم سورُے کینٛہہ، بہٕ تہِ اوسُکھ وَنان سورُے کینٛہہ۔ یِمَن اوس مےٚ پٮ۪ٹھ تصویٖر زیادٕ، دوٚپُکھ، "یہِ کیٛاہ کران چھُ؟ یہِ چھُ وٕچھان کیٛاہ تھٲنِتھ؟ أسۍ چھِنہٕ وٕچھٲنی کینٛہہ۔" نتیٖجہٕ درٛاو یہِ کَتھ کہِ یِمو کٔر نہٕ مےٚ تھی کَتھ کینٛہہ۔ بہٕ چھُس گژھان چھُس رَژھِ کھۄتہٕ رَژھِ تَچھنہٕ۔ چاے تہِ أنۍمَکھ مے، تَموکھ تہِ اوٚنمَکھ مے، ییٖرۍ بوٚرُم آب تہِ، باقٕے کامہِ تہِ کَرٮ۪م تہٕ یِم چھِ کَران یِہوٚے پھِس پھِسٕے پانہٕ ؤنۍ۔ مۄخصر تہٕ بہٕ ووتُس کھۄفتَن، اوٚنمَکھ ٹوٗرِس منٛز آب، بیٚیہِ ترٛوومَکھ دسترخوان ییٚتٮ۪تھ۔ یہِ ترٛووُم تہٕ پانہٕ درٛاس یَپٲرۍ کِنۍ دروازٕ کِنۍ بَتہٕ اَننہِ۔ ہُتہِ اوس بَتہٕ شیٖرِتھ أمۍ سٕنٛزِ ماجہِ تھوٚومُت، جبار میٛانہِ ماجہِ، اوٚنُم تہٕ روٚٹُم بَتہٕ اَتھَس منٛز۔ یہِ ووٚتھ یورٕ کَنہِ برٛونٛہہ کُن، یہِ ووٚتھ یورٕ کَنہِ برٛونٛہہ کُن۔ دوٚپنَس، سُہ کیٛاہ وَنان چھُ؟ وَنان چھُس یہِ عزیٖز میٖر۔ دوٚپنَس، سُہ ہا چھُ وَنان منصوٗر سٕنٛز کَتھ۔ کُس؟ جبار صٲبَن ووٚننَس، سُہ چھُ وَنان منصوٗر سٕنٛز کَتھ۔ دوٚپنَس، ژٕ ڈَلکھا؟ دوٚپنَس، چارٕ کیٛاہ چھُ؟ اَتہِ نہ درٛاو نہٕ کِہیٖنۍ، سیٚدِ وَجَس نِش۔ درٛاو نہٕ اَتہِ کِہیٖنۍ، یِم چھِ پانہٕ ؤنۍ کَران کَتھ۔ آ، یِم چھِ پانہٕ ؤنۍ کَران کَتھ۔ آ، بہٕ چھُس بوزان، دروازٕ چھُنہ اَڑٕ وُتھ یِتھ پٲٹھۍ، بہٕ چھُس بوزان۔ وۄنۍ دوٚپنَس، تیٚلہِ ہا ڈَلہٕ بہٕ تہِ۔ اچھا۔ کٔمۍ ووٚننَس؟ 22 وُہٕرۍ ووٚننَس، بہٕ تہِ ڈَلہٕ۔ دوٚپنَس، مےٚ کوٚر بسم اللہ الرحمن الرحیم۔ اچھا، أتھۍ دروازٕ ترٛووُتھ ژےٚ یَلہٕ؟ آ، اچھا۔ ترٛوو مےٚ دروازٕ یَلہٕ تہٕ بہٕ چھُس نہ أتھۍ دروازَس نزدیٖکٕے چھِ یِم۔ مےٚ کوٚر بسم اللہ الرحمن الرحیم۔ مےٚ پیوٚو نہ لفظ پَلہِ۔ پَلہِ لفظ پٮ۪ٹھ تہٕ أنۍ مَکھ جِجیٖر بیٚیہِ بَتہٕ کھیوٚوُکھ، تُلِم یِم بانہٕ شانہٕ تٲرِم اَپور أمۍ سٕنٛزِ ماجہِ ہُنٛد۔ اَمہِ پَتہٕ کھیوٚم پانَس بَتہٕ، یِمَن أنِم جِجیٖر۔ وۄنۍ چھُس بہٕ بَتہٕ کھٮ۪تھ چھُس بہٕ ٹھیٖک پٲٹھۍ پنٛنہِ جایہِ۔ مےٚ چھِ کَتھ آیہِ اَتھِ، راز آو اَتھِ۔ وۄنۍ کیٛاہ پَزِ کَرُن؟ مےٚ چھِ اچھا، وۄنۍ چھُ صبر کَرُن۔ بہٕ آسہٕ، یِمَن تہِ پیٚیہِ نیٚنٛدٕر، مےٚ تہِ پیٚیہِ بِہتھٕے نیٚنٛدٕر۔ بہٕ چھُس وٕچھان، موٚٹا اَکھ اوس ییٚتہِ گۄرمُلہِ، لَسہٕ صٲب ٲسۍ تَس وَنان۔ ٹھیٖک۔ سُہ اوس وُلہِ آسان۔ بیٛاکھ اوسُس سۭتۍ کٔرِم صٲب۔ تَس آسہٕ لورِ سَتھ گٔنٛڈِتھ۔ سُہ اوس تِمَے لورِ سَتھ ہٮ۪تھ پَکان أمِس پَتہٕ پَتہٕ، لَسہٕ صٲبَس۔ لَسہٕ صٲبَس ٲس اَنان، بَٹہٕ ٲسۍ زیادٕ احترام کَران۔ یِم ٲسۍ اَنان أمِس قہوٕ، کانٛہہ چیٖز اَنہٕ ہَنَس، أتی اوس کَران اَتھ منٛز اوٚنٛگجہِ سۭتۍ کوٚرُن یِتھ پٲٹھۍ، دوٚپنَس، "کٔرۍما چو، کٔرۍما چو، کٔرۍما چو؟" سُہ اوس یِہوٚے وَنان۔ نتیٖجہٕ درٛاو یہِ کَتھ یہِ، یِہوٚے ہسا آو خوابَس منٛز مےٚ، عیٖد گاہَس منٛز وۄرمُلہِ۔ اچھا۔ أمِس چھُ ییٚمہِ اَتھٕ کیٛاہ تھانۍ پَلو اَتھَس منٛز، یِتھ پٲٹھۍ چھُ کَران، نوٚو کلمہٕ پَرُن، نوٚو کلمہٕ پَرُن، نوٚو کلمہٕ پَرُن، نوٚو کلمہٕ پَرُن۔ ژےٚ چھُے وَنان خوابَس منٛز؟ یہِ چھُ وَنان لوٗکَن منٛز۔ لوٗکَن منٛز۔ وٕچھان چھُ خواب ژٕ۔ وٕچھان چھُس بہٕ خواب۔ اَمے ساتہٕ، یِمَن گٔے کٔژ مِنٹٕے۔ مِنٹٕے۔ بَتہٕ کھٮ۪تھ۔ مےٚ چھِ، بہٕ ژھانڈٕ یہِ عزیٖز میٖر، دَپَس، یہِ کیٛاہ وَنان چھُ؟ عزیٖز میٖر ژھونٛڈ مےٚ، یہِ سَمکھیو مےٚ اَکہِ جایہِ۔ کھاے مٔنٛزی۔ یہِ چھُنہ ییٚتٮ۪تھ شۄنٛگِتھ؟ شۄنٛگِتھ چھِو تُہۍ یِکوَٹہٕ۔ تُہۍ چھِو ترٛےٚ نفر، 22 وُہَر، 30 وُہَر تہٕ بیٚیہِ ژٕ۔ آ۔ مےٚ یہِ ہسا یہِ۔ یہِ کیٛاہ چھُے وَنان یہِ؟ مےٚ چھِ لَسہٕ صٲب دَپان، دوٚپُن، اَپُز دَپان۔ مےٚ گوٚو تسلی، اَتہِ چھَنہٕ بیٛاکھ کَتھ لَڑنَس وار کینٛہہ۔ مےٚ کوٚر أمِس نِش، ڈٲجِم نظر تہٕ کوٚرُم یِتھ پٲٹھۍ نظر، اَتہِ وُچھُم صدق وجے 1 کِلوٗمیٖٹر دوٗر۔ اچھا۔ یِتھ پٲٹھۍ کَران یہِ ہسا یہِ کَنہِ دار ژادر پٲٹھۍ ؤلِتھ، کَران یِتھ پٲٹھۍ۔ بہٕ ووتُس أکِس سیکنڈَس نِش أمِس نِش۔ یُتھُے اَتٮ۪تھ ووتُس تہٕ مےٚ دوٚپمَس، لَسہٕ صٲب دَپان۔ دوٚپُن، پوٚز دَپان۔ کیٛاہ دوٚپُن؟ پوٚز دَپان۔ مےٚ کوٚر أمِس نِش یِتھ پٲٹھۍ، یِتھ پٲٹھۍ پھیوٚر مےٚ بُتھ تہٕ بہٕ ووتُس بیٚیہِ أکسٕے سیکنڈَس منٛز کَتُتھ۔ واپس عزیٖز میٖرَس نِش۔ نہ، بہٕ ووتُس ہُمِس لَسہٕ صٲبَس نِش۔ اچھا۔ لَسہٕ صٲبَن دوٚپ، یہِ دٲیِم چھُنہٕ پَرُن، بدل چھُ پَرُن۔ اچھا۔ کوٚر أمۍ وارٕ پٲٹھۍ وضاحت۔ یِہُنٛد اوسُس بہٕ پَران یہِ لفظ، اَتھ کوٚر أمۍ ممٲنیت۔ گوس کیٛاہ سا خۄش۔ کیٛاہ گوس؟ خۄش۔ ییٚتہِ چھُس یِمَن نِش بِہِتھ۔ شۄنٛگِتھ حظ؟ آ، شۄنٛگِتھٕے چھِ یِتھَے پٲٹھۍ۔ یِم چھِ شۄنٛگِتھٕے، بہٕ چھُس وۄنۍ اَمہِ ساتہٕ ہُشار، وٕچھِم یِم شۄنٛگِتھ۔ راتٕچ راتھا گٔیہِ۔ صُبحَنَس درٛاو یِم، مگر مےٚ یہِ کٔرٕکھ مَصلحت مے تھی۔ دوٚپنَس، ہیوٗ، توٗرۍ ہا پَکو، ژٕ تہِ پَکھ تہٕ بہٕ۔ آ، عزیٖز میٖر وَنان چھُ جبار میٖرَس، دوٚپنَس، پَکھ توٗرۍ، پَکو یِکوَٹہٕ دۄنوَے۔ دوٚپنَس، ہیوٗ، مےٚ نہ چھُنہٕ رفتارا تیُتھ کینٛہہ۔ دوٚپنَس، دوٚپ، گُرِس ہا کھسو۔ أکسٕے گُرِس ہا کھسو زٕ، تَتھ ہا چھِ اَصٕل ہٮ۪کَتھ گُرِس۔ دوٚپنَس، نہ، بہٕ چھُس نہٕ گُرِس کھسان۔ دوٚپنَس، اَدا أڑِس کھسَکھ ژٕ، أڑِس کھسہٕ بہٕ۔ ٹھیٖک۔ پَکو یَپٲرۍ کِنٮ۪تھ۔ حالانکہ کٔڑبُل چھُنہٕ تیوٗت دوٗر کینٛہہ۔ سُہ اوس تَمہِ ساتہٕ باسان دوٗر۔ 14-15 کِلوٗمیٖٹر چھُ ییٚتہِ پٮ۪ٹھ توٚتام۔ نتیٖجہٕ درٛاو یہِ کَتھ یہِ، یِم درٛاے آنٛگنَس منٛز، ووٚن مےٚ أمِس جوار میٖرَس۔ أمِس سۭتۍ اوسُس بہٕ زیادٕ کلوز۔ مےٚ دوٚپ، یَتھ کامہِ ژٕ درٛاکھ، سُہ کٲم کٔرۍزِ۔ ٹھیٖک۔ عزیٖز میٖر پھیوٗر پَتھ۔ دوٚپُن، کیٛاہ، کیٛاہ؟ مےٚ یہِ اوس یُتُے، یہِ تھوٚوُم أمِس ؤنِتھ، تہِ کٔرۍزِ، یَتھ کامہِ ژٕ درٛاکھ۔ بَس، یِژٕے گٔے دٔلیٖل۔ شامَس چھُس بہٕ مکانَس منٛز، ییٚتنَس اوس اَسہِ یُتھ بُتھ کٔرِتھ مکانہٕ۔ شامَس چھُس بہٕ شٔنگِتھ تہٕ یَوار صٲب آو مےٚ خوابَس منٛز۔ اچھا۔ یَوار صٲب آو مےٚ خوابَس منٛز۔ یہِ چھُ پَکان اَمہِ سانہِ زٔمیٖن کِنۍ یِتھ کٔنٮ۪تھ۔ مگر چھُس بہٕ وٕچھان، مےٚ چھِ اَکہِ دۄہ ٹوٗپۍ دِژمٕژ، دہلی چھِ وٲژمٕژ ٹوٗپۍ 16 رۄپیَن تَمہِ دۄہ چَن۔ اچھا۔ 1948 منٛز چھِ ٹوٗپۍ وٲژمٕژ۔ اچھا۔ 1948 منٛز وٲژمٕژ چھِ میٛٲنِس وۄستادَس، بہٕ اوسُس تَتہِ ٹھانٛڈرٕ کٲم ہیٚچھان۔ ٹھیٖک۔ یہِ ٹوٗپۍ وٕچھ مےٚ جبار صٲبَس وَرِ۔ اچھا۔ بہٕ گوس حٲرتَن۔ مےٚ وٕچھ یِہوٚے ٹوٗپۍ۔ یہِ جگر ٲس نہٕ بیٚیہِ کٲنٛسہِ۔ تَمہِ ساتہٕ چٮ۪ن 16 رۄپیَن ٲس سُہ۔ بیٚیہِ یہِ ٹوٗپۍ چھِ وٲژمٕژ أمِس۔ نتیٖجہٕ درٛاو یہِ کَتھ کہِ ژورَن دۄہَن، یِم چھِ ژورَن دۄہَن اوٗرۍ، بہٕ چھُس ژورَن دۄہَن وٕچھان جبار صٲب ییٚتہِ۔ اچھا۔ اَمے سیوٚد پَکان، یہِ ہاوان مےٚ۔ ژھۄپہٕ کر۔ ژھۄپ، ژھۄپٕے شایع کٔرۍزٮ۪ن۔ ترٛیٚیِمہِ دۄہہِ، ژوٗرمہِ دۄہہِ دورِیٛاس بہٕ أمِس پَتَے۔ یہِ ہاوان چھُ، بہٕ چھُس تَتے پٮ۪ٹھ یِوان واپَس۔ یہِ درٛاو برٛونٛہہ کُن تہٕ یہِ وٕچھ مےٚ یِتھ پٲٹھۍ بِہِتھ أکِس جایہِ۔ مےٚ یہِ گوٚو کوٚت؟ أکِس جایہِ وٕچھ مےٚ یہِ ڈُبہ ہیوٗ سَنٮ۪ر، أتھۍ منٛز یہِ بِہِتھ یِتھ پٲٹھۍ۔ بہٕ آس یَپٲرۍ کِنٮ۪تھ تہٕ أمۍ وٕچھ ہیوٚر کُن۔ مےٚ پیٚیہِ أمۍ سٕنٛزن أچھَن ہٕنٛز جھلک دِلَس پٮ۪ٹھ تہٕ بہٕ ژوٚلُس۔ ژوٚلُس، ترٛوو مےٚ ییٚتٮ۪تھ ڈُلہٕ پان تہٕ بہٕ ووتُس پنٛنِس دروازَس نِش ژوٗرمہِ پھیرٕ۔ ٹھیٖک۔ وٕچھان چھُس، اَتہِ گوس ہُشار، مےٚ ژَلان وٲنِج۔ کیٛاہ؟ مےٚ ترٛوو نا ڈُلہٕ یَتھ بٕتھِس پان۔ تہٕ اَمہِ پَتہٕ کٔر مےٚ کٲم، پَتہٕ گوس بہٕ أمۍ سٕے نِش، جبار صٲبَس نِش۔ مگر عزیٖز میٖر چھُم سۭتۍ۔ ٹھیٖک۔ عزیٖز میٖر ییٚلہِ مےٚ سۭتۍ چھُ تہٕ پھیُر أمۍ جبار صٲبَن قہوٕ، اَکھ اَکھ پیٛالہٕ تہٕ پانہٕ توٚر اَپور۔ بہٕ ووٚتھُس تہٕ پھیُر مےٚ أمِس تہِ قہوٕ پانَس تہِ۔ کوٚرمُت اوس راہ ماجہِ جبار صٲبنہِ خاندارنہِ۔ اَسہِ چیٚیہِ زٕ زٕ پیٛالہٕ، ییٚمۍ تہِ چیٚیہِ زٕ پیٛالہٕ، مےٚ تہِ چیٚیہِ زٕ پیٛالہٕ۔ یہِ آو تہٕ دوٚپُن، "رٔٹِو بیٚیہِ۔" مےٚ حظ پھیُر پانَے دۄیہِ پھِرِ، دوٚپُن، "سُہ چھُنہٕ مُجرا، یُس بہٕ پھِرٕ سُے چھُ مُجرا۔" اچھا۔ پھیُرُن حظ قہوٕ کٔرِن مجبوٗرٕے تہٕ مےٚ دوٚپ، "اچھا۔" اَمہِ پَتہٕ ؤتھۍ لٔگۍ نیرنہِ۔ یہِ ووٚن نہٕ أمۍ، یہِ ہسا یہِ کوٚت گژھو؟ مےٚ چھِ پَتہ أسۍ وَسو گَرٕ، کٔڑبُک بیٚیہِ۔ دوٚپُن، "پٔکِو۔" مےٚ چھُ کوٚت حظ چھُ پَکُن؟ دوٚپُن، "پیرَس پوٗر۔" پیرَس پوٗر چھُنہٕ مےٚ معلوٗم کینٛہہ۔ بہرحال، یہِ درٛاو برٛونٛہہ برٛونٛہہ تہٕ أسۍ چھِس پَتہٕ پَتہٕ زٕ پَکان۔ ٹھیٖک۔ مۄختصرٕے چھُس وَنان، اَتہِ سَمے نفر شامنَس، اَتے کٔڑبُکی۔ کٔڑبُک عزیٖز میٖر سَمے زٕ، اَکھ عزیٖز میٖر چھُ سۭتی، تَتہِ بیٚیہِ چھُ بیٛاکھ عزیٖز میٖر، بیٛاکھ عزیٖز میٖر۔ تہٕ سَمے یِم زٕ عزیٖز میٖر اَتہِ۔ ٹھیٖک۔ بیٚیہِ سَمے أسۍ جبار صٲب تہٕ بہٕ، گٔے ژور۔ بیٚکِس چھُ ناو مہد خان، سُہ تہِ چھُ کٔڑبُکُے۔ ٹھیٖک۔ بیٚکِس چھُ ناو قٲدِر میٖر، یہِ تہِ چھُ کٔڑبُکُے۔ ٹھیٖک۔ سَمے أسۍ شےٚ۔ یہِ گَریُک نفر اوس، أمِس ناو اوس صُبحان ریٖش۔ یہِ تہِ اوس اَتہِ بدل کوٗٹکُے، بَسان اوس پیرَس پورِ۔ نتیٖجہٕ درٛاو یہِ کَتھ کہِ یِم چھِ راتَس، دوٚپنَکھ، "أنِو نوٹا شوٹا۔" جبار صٲب چھُ وَنان، ہُم چھِس رَٹان۔ بہٕ چھُس ژھۄپہٕ کٔرِتھ پانَس بوزان یِتھ پٲٹھۍ۔ ژھۄپہٕ کٔرِتھ۔ راتَس چھِ گٮ۪وان یِم جبار صٲبنٕے۔ صُبحَنَس ووٚن مےٚ ییٚمِس عزیٖز میٖرَس، مےٚ چھِ، بہٕ نیرَے۔ دوٚپُن، "بہٕ یِمَے سۭتۍ، ییٚتہِ چھِی نہٕ ژےٚ وَتھ معلوٗم کینٛہہ۔" جبار صٲبَن دِژ ہورٕ کرٛٮ۪کھ، دوٚپنَس، "ژےٚ چھُے نہٕ سۭتۍ نیرُن۔ یہِ چھُ میون پوٚژھ، أمِس چھُ مےٚ سۭتۍ نیرُن۔" بَس، ییٚلہِ سُہ درٛاے، چھُ ڈۄڈَس گٲنٛٹَس کَران أسۍ اورٕ یورٕ کَتھ۔ ووٚن مےٚ أمِس یورَے کَتھ۔ زیادٕ کَتھ ؤنۍ مےٚ أمِس یورَے۔ مےٚ چھِ یِتھ پٲٹھۍ ہسا آو اَکھ صاحبہ اَکھ، 58، 47 اوس سُہ قبٲرۍ یڈ، 48 اوس بہٕ، اوسُس بہٕ وۄستَس سۭتۍ کٲم ہیٚچھان، کلایہِ گٔری۔ اَتہِ وُچھ مےٚ خواب، اَکھ نفرا اَکھ آو، دوٚپُن، "بہٕ چھُس محمد۔ اچھا۔ بہٕ چھُسَے محمد۔" أمۍ یُتھُے یہِ ووٚن، مےٚ دِژ اَمہِ ساتہٕ نظر، أمِس ہسا یہِ کُٹنہٕ لٲگِتھ۔ مےٚ چھِ، اگر محمد چھِ، تیٚلہِ گژھِ ہا کُٹنہٕ آسُن زنٛگَن، یَتھ چھِ حقارت کران وٕنکیٚنَس۔ پرٛٮ۪تھ کانٛہہ چھُ عٲبَس وٕچھان۔ تہٕ وۄنۍ أچھ مٕژرایَم، یہِ نہ کِہیٖنۍ۔ بہٕ چھُس درٛامُت اور کُن پیشاب کرنہِ، لۄکُٹ پیشاب۔ پَتہٕ آو بیٛاکھ ٹایم، أتھۍ راتَس منٛز آو بیٛاکھ ٹایم۔ آو صاحب، دوٚپُن، "بہٕ چھُسَے حضرت محمد صلی اللہ علیہ وسلم، چھُسَے بہٕ، کیٛاہ چھُے وَنُن؟" مےٚ کیٛاہ وَنہَس؟ پَتہٕ آو بیٚکِس بیٛاکھ ٹایمہٕ، دوٚپُن، "محمد رسول اللہ صلی اللہ علیہ وسلم چھُس بہٕ، کیٛاہ چھُے وَنُن؟" مےٚ ما ووٚن کینٛہہ۔ ژوٗرمہِ پھِرِ آے أتھۍ جایہِ سیوٚد۔ وۄنۍ چھِ ترٛےٚ اِکوَٹہٕ۔ ووٚن أمۍ صاحبَن، دوٚپُن، "بہٕ چھُسَے رسوٗلِ اکرم صلی اللہ علیہ وسلم، کیٛاہ چھُے وَنُن؟" مےٚ تیٚلہِ چھُ تورٕ سورُے معین۔ یِمو ترٛوو دستہِ شریٖف یَتھ بیٚکِس پٮ۪ٹھ مےٚ، یَپٲرۍ کِنۍ ترٛووُکھ تہٕ روٚٹہَس نالہٕ مَتہِ، ییٚتہِ تھوٚوُکھ دستہِ شریٖف۔ اَتہِ ورمُلے، یُس وٕنکیٚنُک بوٚڑ کٔدل چھُ، تَمے سیوٚد۔ بَس، یہِ گٔے دٔلیٖل۔ پَتہٕ، آ۔ تہٕ یہِ وَنان چھُس یہِ دٔلیٖل بہٕ جبار صٲبَس۔ ٹھیٖک۔ یہِ چھُکھ ژٕ پیٖرَس پَتہٕ وَنان پنٛنِس؟ یہِ چھُس بہٕ وَنان أمِس دٔلیٖل، اَمہِ ساتہٕ، ییٚمہِ ساتہٕ رۄخصتَس درٛاس پیٖرَس پورِ۔ آ۔ پَتہٕ کیٛاہ ووٚن جبار بابن؟ پَتہٕ روٗد واریاہَس کالَس یہِ وَنٕنۍ تہٕ وۄنۍ واریاہ کَتھ کٔر مےٚ، اَمہِ مٔزیٖد کَتھ، وقت کیٛازِ لوٚگ سَمکھنَس۔ دوٚپُن، "ژےٚ چھُے ژۄچہِ پھوٚل اَکھ کھیوٚمُت فقیٖر سُنٛد، تَتھ لٔگی 12 ؤری۔" اچھا۔ 12 ؤری گٔے تٔتھۍ سۭتۍ۔ مےٚ چھُ وقت کیٛازِ لوٚگ سَمکھنَس اَسہِ؟ گوٚو نا، گٔے نا کٕلیر أسۍ، کیٛاہ چھُ یہِ تہٕ بہٕ کیٛاہ چھُس۔ دوٚپُن، "12 ؤری لٔگی تَتھ ژۄچہِ ٹُکرَس۔" سُہ اوس مےٚ یارِکۍ اَمہٕ صٲبَن دیُتمُت۔ تٔمۍ بٲگرٲے ژۄچہِ 14، 14 منٛزٕ دیُتُن، یِتھ پٲٹھۍ اوس 3 اوٚنٛگُل کھوٚل ژۄچہِ پیٖس، 2 اوٚنٛگُل اوس، 3 اوٚنٛگُل اوس کھجرٕ، زیچھرٕ، 2 اوٚنٛگُل اوس کھجر۔ ژورِ پھِرِ تھوٚو مےٚ پَتھر۔ دوٚپُن، تٔمۍ ژۄچہِ پھٔلۍ لَگہِ 12 ؤری۔ سُہ چھُنہٕ اوسمُت کھیوٚن کینٛہہ۔ تَمے سۭتۍ دوٗرٮ۪ر۔ پَتہٕ مےٚ وۄنۍ دِمے بہٕ مۄٹھ۔ دوٚپُن، "ژٕ روز قیامتہٕ کِس صُبحَس تام یہِ وَنان، بہٕ تھَکہٕ نہٕ کینٛہہ۔ قیامتہٕ کِس صُبحَس تام وَن ژٕ، بہٕ تھَکہٕ نہٕ کینٛہہ۔" تہٕ بہرحال کوٚر تقریٖباً 1 گٲنٛٹہٕ چھِ کَتھ کَران۔ پَتہٕ تُج مےٚ أمِس جبلالٕے کَتھ۔ بہٕ اوسُس نہ وٕچھان یہِ کَران محنت۔ أمِس ہسا أچھ وۄزجہِ صُبحٲے، بہٕ چھَس بیدٲری کٔرِتھ۔ مےٚ چھِ أمۍ سُنٛد تھٲیزِ خیال، أمِس کٔرۍ کینٛہہ عنایتھا۔ دوٚپُن، کینٛہہ چھُنہٕ اورٕ یورٕ، یہِ چھُ سورُے چھُ پَنُن۔ یہِ چھُ سورُے، یہِ کینٛژھا ژےٚ ووٚنُتھ، یہِ چھُ پَنُن۔ تٔمِس بَنے نہٕ مےٚ نِش تیوٗت کینٛہہ۔ اچھا۔ لوٚگ اَتھ سۭتۍ اوٚڑ گٲنٛٹہٕ زیادَے بیٚیہِ۔ پَتہٕ کیٛاہ سا؟ لال، جبہٕ لال گوٚو لال۔ ہاں، لال، آ، جبہٕ لال۔ جبہٕ لال۔ آ۔ أمۍ سُنٛد ووٚنمَس مےٚ یہِ، أمۍ کٔر محنت واریاہ، یہِ اوس محنت کران واریاہ۔ دوٚپُن، سُہ چھَنہٕ مُجرٕہٕے۔ اچھا۔ احمد صٲب، یہِ کامہِ أمۍ سٕنٛدۍ کٲم ٲسۍ نا یِم کران، بہٕ تہِ اوسُس نا کران۔ تہٕ یہِ اوس احمد صٲب کامہِ أمۍ سُنٛد لفظ پران أمِس صدیق بھایی ذٔریعہٕ۔ لال۔ لال۔ 22 ؤرِیَن۔ مگر ییٚتہِ وٕچھ اَسہِ، پَتہٕ ییٚلہِ اور واتہِ، اَتہِ اوس گاسٕے گاس۔ یی کران ٲسۍ، تی ٲسۍ وٕچھان۔ اَتہِ ما اوس پھیرٕ گیرٕ کینٛہہ، بیٚیہِ اوس یہِ کھوٚل پان، ٲیٖن اوسمُت، ٲیٖن۔ کھوٚل پان، ہاں؟ اَتہِ ما اوس، اَتہِ ما اوس یہِ؟ ہُہ کیٛاہ، سُہ گوٚکھ اَکھ تہِ، ہُہ گوٚو بیٛاکھ، ہُہ گوٚو بیٛاکھ۔ اَتہِ اوس کُنُے۔ اَکھ کیٛاہ۔